السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، سون عنوان چھُ آز سون بدن۔ پیارے بچو، اَمیُک گۄڈٕنیُک پیرا پوٚر اَسہِ راتھ۔ پیارے بچو، بہٕ دۄہراو بیٚیہِ تۄہہِ نِش آز کہِ یہِ سون بدن گوٚو آوَر باڈی، ہمارا جسم۔ پیارے بچو، سٲنِس جسمَس منٛز چھِ واریاہ انٛگ، تہٕ یہِ پوٚر اَسہِ راتھ، کینٛہہ انٛگ چھِ أنٛدٕرۍ تہٕ کینٛہہ انٛگ چھِ نیٚبٕرۍ۔ پیارے بچو، یِم نیٚبرِم انٛگ چھِ، تَتھ منٛز چھِ کَلہٕ چھِ، أچھ چھِ، نَس چھِ، کَن چھِ، زنٛگہٕ چھِ، کھۄر چھِ، اَتھٕ چھِ، اوٚنٛگجہِ چھِ، ژَم چھِ، یِم چھِ نیٚبرِم انٛگ۔ تہٕ أنٛدرِم انٛگ چھِ میٛادٕ چھِ، شوٗش چھِ، ؤنہِ چھِ، کٲڈۍ چھِ، أنٛدرَم چھِ۔ یِم چھِ پیارے بچو أنٛدرِم انٛگ۔ تہٕ مےٚ وَنیٛاو راتھ تہِ تۄہہِ کہِ ہر کُنہِ انٛگَس چھِ پَنٕنۍ اہمیت تہٕ افٲدیت رۄبَن تھٲومٕژ۔ ہر کانٛہہ یُس یہِ انٛگ چھُ، سُہ چھُ پَنٕنۍ کٲم دِوان۔ کانٛہہ تہِ اِنسان سُنٛد انٛگ چھُنہٕ کامہِ روٚستُے آمُت اِنسانَس منٛز فِکٕس کرنہٕ کِہیٖنۍ۔ ہر کُنہِ انٛگَس چھِ پَنٕنۍ کٲم آمٕژ تھاونہٕ، یُس اِنسانَس فٲیدٕ واتناوان چھِ۔ پیارے بچو، آز چھِ اَسہِ ییٚتہِ پٮ۪ٹھ پَرُن، پیرا سیکنڈ پٮ۪ٹھ پَرو أسۍ آز، پیج نمبر 29، پیج نمبر 29۔ کَلَس منٛز چھِ کٲڈۍ، بدنٕچ سارے کامہِ چھِ کاڈٮ۪ن تابع۔ ٲسَس منٛز چھِ دنٛد، دنٛدو سۭتۍ چھِ أسۍ غذا ژاپان۔ أچھو سۭتۍ چھِ أسۍ وُچھان، کَنو سۭتۍ چھِ أسۍ بوزان۔ نَستہِ سۭتۍ چھِ أسۍ مُشُک ہٮ۪وان، نَستہِ ہٕنٛدۍ وال چھِ ہوا چھانان۔ اَتھو سۭتۍ چھِ أسۍ کٲم کران۔ پیارے بچو، پیارے بچو، کَلَس منٛز چھِ کٲڈۍ۔ پیارے بچو، سون یہِ کَلہٕ چھِ، اَتھ منٛز چھِ کٲڈۍ آمٕتۍ فِکٕس کرنہٕ۔ اَتھ منٛز چھِ رۄبَن تھٲومٕتۍ کٲڈۍ اَسہِ۔ بدنٕچ سارے کامہِ چھِ کاڈٮ۪ن تابع۔ یُس تہِ کانٛہہ بدنٕچ کٲم گژھان چھِ، یُس تہِ سٲنۍ باڈی کانٛہہ کٲم کران چھِ، یہِ چھِ یِمَن کاڈٮ۪ن تابع آسان۔ یہِ کٲڈۍ مشورٕ دِنۍ أمِس، یہِ مغز مشورٕ دِنۍ أمِس، یہِ مغز پَکناو یوکُن أمِس مغز پَکناوُن، سُے کٲم چھِ باڈی سٲنۍ کران، سُے کٲم چھِ سون بدن انجام دِوان۔ ٲسَس منٛز چھِ دنٛد، ٲسَس منٛز چھِ دنٛد، دنٛدو سۭتۍ چھِ أسۍ غذا ژاپان۔ پیارے بچو، دنٛدن سۭتۍ چھِ أسۍ غذا ژاپان۔ یُس تہِ أسۍ غذا کھٮ۪وان چھِ، دنٛدن ہٕنٛز کٲم چھِ یہِ ژاپٕنۍ، یہِ چھِ دِوان ژٲپِتھ میٛادَس کُن، میٛادَس چھِ گژھان پَتہٕ سہل یِم ہضم کَرُن۔ أچھو سۭتۍ چھِ أسۍ وُچھان۔ پیارے بچو، أچھ چھِ آمٕژ دِنہٕ، یِم چھِ وُچھنہٕ خٲطرٕ کانٛہہ تہِ شے۔ پیارے بچو، أچھو سۭتۍ چھِ أسۍ وُچھان، کَنو سۭتۍ چھِ أسۍ بوزان۔ پیارے بچو، یِم کَن چھِ، یِمو سۭتۍ چھِ أسۍ بوزان۔ نَستہِ سۭتۍ چھِ أسۍ مُشُک ہٮ۪وان، نَستہِ سۭتۍ چھِ أسۍ مُشُک ہٮ۪وان۔ پیارے بچو، نَستہِ ہٕنٛدۍ وال چھِ ہوا چھانان۔ یِم نَستہِ ہٕنٛدۍ وال چھِ، یِم چھِ ہوا چھانان۔ پیارے بچو، أسۍ چھِ آکسیجن نِوان نَستہِ کِنی تہٕ کاربن ڈاے آکسایڈ تہِ ترٛاوان نَستہِ کِنی واپس۔ اَتھو سۭتۍ چھِ أسۍ کٲم کران۔ پیارے بچو، اَتھو سۭتۍ چھِ أسۍ کٲم کران۔ یُس تہِ کانٛہہ کٲم اَسہِ انجام دِنۍ چھِ آسان، سُہ چھِ أسۍ اَتھو سۭتۍ کٲم انجام دِوان۔ پیارے بچو، دیٖتو مےٚ اِجازت، بِہِو رۄبَس حوالہٕ۔ السلام علیکم ورحمۃ اللہ۔